السلام علیکم، welcome to Kashmiri cooking. آز چھَس بہٕ آمٕژ وَندٕچ اَکھ بیٚیہِ مَزٕدار ریسِپی ہٮ۪تھ، یُس چھِ مُٹھ دالہِ ہٕنٛز ریسِپی۔ وَندَس منٛز چھِ اکثر مُٹھ دال رَنان۔ مُٹھ دال چھِ واریاہ شہِج آسان تہٕ مُٹھ دال گژھِ کھیٚنۍ، یہِ چھِ صحت خٲطرٕ اَصٕل تہِ آسان۔ ؤلِو أسۍ کَرو ریسِپی سٹارٹ۔ یہِ نی مےٚ مُٹھ دال بَوَل، تہٕ مُٹھ دال یُس چھِ ہٮ۪کان أسۍ کالَے تہِ وَزوُن تھٲیِتھ تاکہِ یہِ گژھِ نرم، تہٕ یا ہٮ۪کو أسۍ 1-2 گھنٹہٕ برٛونٛہہ رَننہٕ برٛونٛہہ یہِ وَزوُن ترٛٲیِتھ۔ أسۍ ترٛاوو اَتھ منٛز آب تہٕ آبہٕ سۭتۍ گژھِ یہِ نرم۔ یہِ چھِ کرٛہُن وارِ مُٹھ۔ تُہنٛدِ کیٛاہ چھِ اَتھ وارِ مُٹھَس وَنان؟ کمنٹَن منٛز ؤنۍزیو ضروٗر۔ 2 گھنٹے بعد وٕچھِو سٲنۍ یُس یہِ مُٹھ چھِ، یہِ چھِ گوٚمُت نرم تہٕ وۄنۍ رَنون أسۍ یہِ۔ اَتھ چھِ اَصٕل پٲٹھۍ چھۄکھ تہِ کَڑُن۔ وۄنۍ نیوٗ مےٚ پرٛیشرَس منٛز تیٖل، تیٖل آو تہٕ اَتھ منٛز ترٛاوو أسۍ گَنٛڈٕ اَکھ۔ یہِ چھِ ساروِیو کھۄتہٕ ایٖزی تہٕ سِمپٕل ریسِپی مُٹھ دال رَننٕچ۔ تہٕ وۄنۍ ترٛاوو أسۍ اَتھ منٛز رُہَن پھٔلۍ پانٛژھ شےٚ۔ مسالہٕ ترٛاوو أسۍ اَتھ منٛز۔ اَتھ منٛز ترٛاوو أسۍ واریاہ کَم مسالہٕ، تُہۍ ہیٚکِو تہٕ زیادٕ مسالہٕ تہِ ہیٚکِو تُہۍ ترٛٲیِتھ۔ وۄنۍ دِموس تٔلیُن۔ یَتھ مسالَن تہٕ گَنٛڈَن دِمو أسۍ اَصٕل پٲٹھۍ تٔلیُن۔ تہٕ وۄنۍ ترٛاوو أسۍ اَتھ منٛز نوٗن۔ مرژٕوانٛگن۔ یہِ چھِ ساروِیو کھۄتہٕ ایٖزی بیسِک ریسِپی مُٹھ دال رَننٕچ۔ اَتھ منٛز چھِنہٕ اَسہِ زیادٕ کِہیٖنۍ کَرُن، یہِ چھِ وَن پاٹ ریسِپی۔ تہٕ یہِ گوٚو تیار سون گَنٛڈٕ، یُس أسۍ ترٛاوو اَتھ مُٹھ دالہِ منٛز۔ وۄنۍ ترٛاوو أسۍ مُٹھ دال اَتھ گَنٛڈَن منٛز۔ أسۍ ترٛاوو سیوٚدُے۔ یَتھ مُٹھ دالہِ چھَنہٕ الگ تٔلیُن دیُن کِہیٖنۍ، نہ چھِ اَتھ الگ بۄہ وۄہ دیُن، کیٛازِکہِ یہِ چھِ وَن پاٹ ریسِپی تہٕ بیٚیہِ چھِ یہِ جلدی جلدی أسۍ تیار کَرٕنۍ۔ تہٕ ترٛوو اَسہِ أتھۍ یِتھَے پٲٹھۍ اَتھ گَنٛڈَن منٛز مُٹھ دال تہٕ دِموس پھیُر تہٕ ترٛاووس آب، یَتھ آبَس منٛز اَتھ مُٹھ دال اَصٕل پٲٹھۍ پاکھ لَگہِ۔ وۄنۍ لاگو پرٛیشرَس ٹھان تہٕ دِموس پانٛژھ ٹُو شےٚ سٹیٖم۔ پرٛیشرَس لَجہِ پانٛژھ ٹُو شےٚ سٹیٖم۔ تہٕ وۄنۍ وٕچھو أسۍ مُٹھ دال چھا لوٚگمُت کِنہٕ نہ۔ اگر نہٕ مُٹھ دال ٲس لوٚگمُت کِہیٖنۍ، تہٕ تیٚلہِ دِمو أسۍ بیٚیہِ اَتھ سٹیٖم۔ گۄڈٕ کَرو أسۍ مگر چیک۔ بسم اللہ۔ یہِ وٕچھِو، مُٹھ دال چھِ اَصٕل نرم گٔمٕژ تہٕ مُٹھ دال چھِ گٔمٕژ تیار۔ اگر نہٕ تُہٕنٛز مُٹھ دال آسہِ تیار گٔمٕژ کِہیٖنۍ، تُہۍ ہیٚکِو تَتھ بیٚیہِ سٹیٖم اَکھ زٕ دِتھ، یوٚتام سُہ نرم گژھِ۔ تہٕ وۄنۍ کَرو أسۍ یہِ سٔرو۔ مےٚ چھِ اُمید کہِ تۄہہِ آسیو میٛٲنۍ یہِ ریسِپی پسنٛد آمٕژ۔ تُہۍ کٔرِو میٛٲنۍ چینل زیادٕ کھۄتہٕ زیادٕ شیئر کٔرِو، سبسکرایب کٔرِو، لایک کٔرِو۔